سبحانے نعتِ رسولِ صلوات پرو۔ تس بُدس تہِ طیبس شیرین شیر چاوِ عمرانے پنہٕ صلوات پرو۔ چاوُن شیرین شیر ادٕ۔ تَلہٕ حض ؤنِو زُو سان، یَلہٕ ترٛٲیِتھ رچاو۔ ییٚلہِ گرِ صلوات پرو۔ فرعونن تٔمۍ صلوات پرو۔ محبوب چھُ حزقیلِ شیرین کلام، شیرین کلام چھُ حزقیلِ صلوات پرو۔ بوٗزتو شیرین کلام چھُ حزقیلِ شیرین کلام۔ پانے محمد کوٚرنس ناوو، پانے کوٚرنس۔ صلوات پرو۔ بیٛاکھ اکھ صلوات سوزو زوندو۔ اللہم۔ بوٗزتو چھُ چھُ حزقیل شیرین کلام، شیرین کلام۔ پانے محمد کوٚرنس ناوو، پانے کوٚرنس ناوو۔ صلوات پرو۔ خدا کٔرنو دیٖن و دُنیا آباد۔ تھٲیِو نا تعظیٖم، زون یِیِو نزدیٖک نزدیٖک پہم۔ خدا کرِ تُہٕنٛدۍ مُشکِلات آسان۔ چھُ تُہُنٛدُے وصی مولا علی، چھُ تُہُنٛدُے وصی مولا علی۔ صلوات۔ نہ، یکجا پرو اکہِ آوازِ، بآوازِ بلند اکھ صلوات۔ چھُ تُہُنٛدُے وصی مولا علی، مولا علی۔ ییٚمۍ کوٚر کعبس منٛز مقامو، ییٚمۍ کوٚر کعبس منٛز مقامو۔ صلوات پٔرِو زن۔ بیٚیہِ پَرٕ، تُہُنٛدُے وصی مولا علی، چھُ تُہُنٛدُے وصی مولا علی۔ ییٚمۍ کوٚر کعبس منٛز مقامو، ییٚمۍ کوٚر کعبس منٛز مقامو۔ صلوات پرو۔ کُس علی مولا؟ دپان سُے پرٛتھ پیغمبرس، سُے پرٛتھ پیغمبر۔ غمس تہٕ مُیمس بکار آوو، غمس تہٕ صلوات پرو زون۔ محبوب یتھ پیغام برس سُے پرٛتھ غمس تہٕ مُیمس بکار آوو، غمس تہٕ صلوات پرو۔ بہرحال، خدا تہٕ رسول کرنو دیٖن و دُنیا آباد۔ خداوند کریم کٔرِن تُہُنٛد سَمُن پَرُن قبوٗل۔ وٕچھِو عزادارو، ییٚمہِ مرثی ہُنٛد مرثیہ نگار چھُ حضرت مرزا ابوالقاسم علیہ الرحمہ، رائٹر یعنی لیکھن وول۔ ییٚمہِ مرثی ہٕنٛز خاص اکھ کتھ چھےٚ یہِ، یہِ مرثی چھےٚ أمۍ صاحبن صرف ؤنمٕژ بیادِ حضرت امام زین العابدین علیہ السلام۔ تُہٕنٛدِس ناوَس پٮ۪ٹھ صلوات۔ یہِ مرثی چھِ تحریر آمٕژ کرنہٕ بشوقِ حضرت امام زین العابدین علیہ الصلوۃ والسلام۔ چونکہ ایامِ عزا چھِ عزادارو، فاطمۃ الزہرا صلوات اللہ علیہا چھُ عزادٲری ہُنٛد دستارخوان پانہٕ ترٛوومُت، یتھ پٮ۪ٹھ عزادار وٕنکٮ۪س بِہِتھ چھِ، ماتم دار بٔنِتھ، عزادار بٔنِتھ کائناتس منٛز۔ ییٚتٮ۪ن ییٚتٮ۪ن تہِ امام حسینٕنۍ مانن وٲلۍ، ییٚتٮ۪ن تہِ امام حسینٕنۍ ودن وٲلۍ عزادار چھِ، تِم چھِ وُنہِ أتھۍ دستارخانس پٮ۪ٹھ تشریف تھٲیِتھ فاطمۃ الزہرا صلوات اللہ علیہا سٕنٛدِس اتھ دستارخانس پٮ۪ٹھ، یُس پننیو دستائے مبارکو ترٛوو فاطمہ زہرا سلام اللہ علیہا۔ سوزو حضرت زہرا سٕنٛدِس شانس منٛز بآوازِ بلند اکھ صلوات۔ سٲرٕے ذِکر آسہِ انشاءاللہ ییٚمہِ مرثی ہٕنٛز بیادِ حضرت امام زین ال۔ أسۍ کرو پنٕنۍ یہِ آواز، یہِ ہدیہِ پیش مزارِ بقیع کِس أمِس شہیدس، امہِ کہِ برکت خدا سانٮ۪ن بیمارن بخشہِ شفا، خدا سٲنۍ نیک حاجات کرِ روا۔ یعنی أسۍ تہِ پرو بیادِ بشوقِ امام زین العابدین علیہ الصلوۃ والسلام یہِ مرثیہ۔ کِتھ پٲٹھۍ ذاکر بیان کران حضرت امام زین العابدین سٕنٛز شان۔ دپان بہٕ چھُس ییران دۄکھٕ دریاس زانہٕ برگہِ کانٛہہ۔ بڑِ بڑِ چھُ پرُن ہۄکھانٕے زبان چھم۔ خدا کرنو یہِ پرُن قبول۔ مصنف ونان، بہٕ چھُس ییران دۄکھٕ کِس دٔریاہَس منٛز۔ یعنی کانٛہہ دوس عزیز چھُ یِرٕ گژھان کُنہِ چیٖزس منٛز، کانٛہہ چھُ شٲعری منٛز یِرٕ گژھان، کانٛہہ چھُ نوحہ خوٲنی منٛز یِرٕ گژھان، کانٛہہ چھُ کُنہِ فنس منٛز یِرٕ گژھان، یا کانٛہہ چھُ کُنہِ جایہِ وٲتِتھ یِرٕ گژھان، یا کانٛہہ چھُ گرِ بِہتھٕے یِرٕ گژھان۔ مصنف سُنٛد غرض چھُ یہِ وَنُن، اگر اگر کانٛہہ کُنہِ جایہِ پروتنس منٛز آسہِ، مسافری منٛز آسہِ، ییٚمِس نہٕ ییٚمہِ شہرچٮ۪ن وتن ہُنٛد پتہ آسہِ کِہیٖنۍ تہِ، اگر سُہ تتہِ ژھٮ۪نہٕ گژھِ، اگر سُہ تتہِ رایہِ، سُہ چھُ صدہا کوٗشِش کران، بہٕ گوٚژھُس پننہِ وتہِ پٮ۪ٹھ واپس یُن۔ یہِ چھُ ییٖرٕ گژھان، یہِ چھُ راوان اتہِ۔ مرزا ابوالقاسم علیہ الرحمہ ونان، دپان، بہٕ رووُس نہٕ کُنے جایہِ، بہٕ گوس نہٕ ژھٮ۪نہٕ کُنے جایہِ۔ بہٕ رووُس أکسٕے جایہِ، ییٚلہِ ژاس بہٕ معرکہ میدانِ کربلا۔ دپان، مےٚ وُچھ واریاہ دۄکھ لۄکچار پٮ۪ٹھ، مےٚ وُچھ دۄکھٕکۍ دٔریاو تہِ، لۄکٕٹۍ لۄکٕٹۍ دٔریاو وُچھ مےٚ دۄکھٕکۍ۔ مگر یُتھ مےٚ دٔریاو مُصیٖبتُک کربلا وُچھ، تیُتھ گوس نہٕ کُنے نظرِ۔ تِکیازِ مُصنِف وَنان، اَمہِ سۭتۍ چھِ میٲنۍ زبان ہۄکھان۔ یعنی تُہۍ چھِو زانان، تِمن پٮ۪ٹھ آو آب بنٛد کرنہٕ، مگر میون قلم تحریر کرنے چھےٚ میٲنۍ زبان ہۄکھان مُصیٖبتِ کربلا بیان کرنس پٮ۪ٹھ۔ تِکیازِ ذاکر ونان، امام زین العابدین سٕنٛز شان چھُ گواہ بحار البکا، بحر البکا لیکھانے چھِ تٔتھۍ منٛز۔ یِہوٚے گوٚو پَرُن۔ زٕ کِتاب گواہ دِوان مُصنِف، بحار البکا تہٕ بحر البکا۔ زٕ کِتاب ہسا چھِ، یۄس بہٕ خبر وَنہٕ سیرت زندگی حضرت امام زین العابدین علیہ السلام۔ زٕ کِتاب چھو تۄہہِ پرنہٕ خٲطرٕ گواہ۔ کیٛاہ خبر وَنہٕ بہٕ؟ بوٗزِو، مُصنِف وَنان، امام زین العابدین سٕنٛدِ زندگی سۭتۍ چھَم وابستہٕ یہِ خبر۔ یِمن دٲدۍ لدن دۄکھٕ صدر۔ اگر رژھا تُہۍ ہمپٲیی کٔرِو، رژھا چھےٚ بڑِ پہم پرٕنۍ۔ گٔیہِ تھا، گٔیہِ تھا، یلہٕ ترٲیِتھ تھا۔ گٔیہِ۔ تِمے یہِ دود زانن۔ مےٚ کوٚر عرض، یہِ چھےٚ مرثی پرٕنۍ، ہاں، سٲری چھِنہٕ پران۔ تِمے یہِ دود زانن، تِمے یہِ دود زانن۔ آ، جوانی لٔگۍ۔ دپان ذاکر، یِمن دٲدۍ لدن دۄکھٕ صدرٕ گٔیہِ تھا۔ ییٚمۍ تہِ کٲنٛسہِ دٲدۍ لدن کانٛہہ دود وُچھ، سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ دادیُک سمندر۔ یعنی بیمار زانہِ بیمار سٕنٛز قدر۔ ییٚمِس دود آسہِ، اگر أمِس کۭتیاہ تہِ سۭتۍ آسن، تِم چھِنہٕ أمۍ سٕنٛز قدر زانان۔ یُس دکھ، دگ تہٕ مُصیٖبت چھُ، سُہ چھُ أمِس دٲدۍ لدس پانس آسان۔ ہُہ چھُ نگرٲنی کران، نگرٲنی کرِ سُہ، مگر دود تہٕ دگ للوٕنۍ چھِ أمِس بیمارس پانس۔ میرزا صٲب ونان، دپان، دٲدۍ لدن پرٛژھِو، یتھ دٲدِس منٛز تِم مُبتلا چھِ، امہِ دادِچ دگ تہٕ تلخی کۭژاہ سخت تریٖن آسان چھےٚ۔ کربلُک دود اگر تۄہہِ وٕچھُن چھُو، کربلُک دود، کربلُک دود زانہِ فاطمہ زہرا۔ اَسہِ زُو لٔگنو اَتھ وَدنَس، اَتھ پَرنَس۔ یِم چھِ خوٗنہِ جِگرٕکۍ مِصرٕ مےٚ لیکھمٕتۍ عزادارو۔ اگر أکِس أکِس مِصرَس راتَس تہِ وَدو کَم چھُ۔ گۄڈٕ مِثال دِتھ تۄہہِ، دَپان تُہۍ گٔژھِو دٲدۍ لَدَن خبرِ، تِمَن ؤنِو دادِچ تلخی کۭژاہ سخت آسان چھُ، اَمِچ دگ کۭژاہ چھِ آسان سخت تریٖن۔ مگر پتہٕ اگر تۄہہِ معرکہ کربلُک دود چھُ وٕچھُن، سُہ زانہِ فاطمے۔ اگر تُہۍ یژھِو، مےٚ چھِنہٕ زیادٕ مرثی پرنہِ عزادار۔ دٲدۍ لد زانہِ خدایا، شفیع مے اسیرِ شام۔ ییٚمہِ سٕنٛز یتھ قبہ حسینی منٛز اتھٕ تھوٚد ؤتھۍ، ییٚمِس بٮ۪مار سٕنٛدۍ اتھٕ تھوٚد ؤتھۍ، یا اگر گرس منٛز چھُس بٮ۪مار، تٔمۍ سٕنٛدِ باپتھ اتھٕ تھٔدۍ ؤتھِس، ہمساین منٛز چھِس، رشتہٕ دارن منٛز چھِس بٮ۪مار، بہٕ باسہِ اسیرِ شام، خدایا، ییٚتھۍ ساتس منٛز تِہنٛدٮ۪ن دادٮ۪ن کر دوا، مرضن بخشُکھ شفا۔ کٲفی چھُ درٛشم اسیرِ شام سٕنٛز، یعنی دِل گژھِ ودُن۔ ییٚلہِ ییٚمِس دِل وَدِ، سُے وَدِ امام حسینس۔ عزادارو، تۄہہِ آو یاد اسیرِ شام، یہِ چھُ مےٚ یقیٖن، ییٚمِس آز ریسمان چھےٚ کٔرِتھ، یُس آز اسیٖر چھُ آمُت کربلا پٮ۪ٹھ کوفہٕ کرنہٕ۔ تٲریٖخ چھُ مُختٔلِف، دَپان راتھ شامن ووت بیمارِ کربلا کوفہٕ کِس بازرس۔ عزادٲری چھےٚ وۄنۍ، ماتم دٲری چھےٚ وۄنۍ، کۄٹھٮ۪ن پٮ۪ٹھ چھُ وۄنۍ بِہُن، سیٖنہٕ چھُ وۄنۍ وایُن۔ عزادارو، کیٛازِ؟ وۄنۍ زانہِ حال جناب زینبُن خدا۔ ودان ٲس شام درٛاے سَے عباس بایو۔ اگر تُہۍ کۄٹھٮ۪ن پٮ۪ٹھ چھِو جوانو، جوانن چھُس عادت کران، جوانن چھُس آلو کران، یِم بیٚہن کۄٹھٮ۪ن پٮ۪ٹھ۔ کیٛاہ حض چھِ امہِ دادِ گژھان؟ مےٚ سۭتۍ پٔرۍزِ سٲری مِصرٕ بیمارِ کربلا سٕنٛدِ لولہٕ۔ چھےٚ پرٛٮ۪تھ دٲدِ کتھا، چھےٚ پرٛٮ۪تھ دٲدِ کتھا۔ سٲری پٔرِو نا، ووٚنمو زُو تھوٚد تھوٚد پہم پژھ خان پٲٹھۍ روٗزِو۔ دیو خدا کریو حاجت روا، دیو خدا کریو مشکل آسان۔ چھےٚ پرٛٮ۪تھ دٲدِ کتھا، چھےٚ پرٛٮ۪تھ۔ سٲری پٔرِو۔ عبرتھا حسرتھا لیکھن آوو، عبرتھا زُو لٔگنو، جوٲنی لٔگنو اَتھ پرنس، دِل چھُم شاد گژھان اَمہِ تُہنٛدِ پرنہٕ سۭتۍ۔ بیادِ امام زین العابدین چھِ مرثی، أسۍ چھِ پران، دیو خدا امہِ پرنہٕ سۭتۍ سانٮ۪ن بٮ۪مارن بخشہِ شفا۔ چھےٚ پرٛٮ۪تھ دٲدِ کتھا، چھےٚ پرٛٮ۪تھ دٲدِ۔ سا پٔرِو۔ عبرتھا حسرتھا لیکھن آوو، عبرتھا یہِ آو بٮ۪مٲری پٮ۪ٹھ عبرت کرنہٕ، نتہٕ آو حسرتُک مقام ٹھہراونہٕ۔ اما ذٲکرس کُس دود یاد آمُت؟ دپان، یہِ چھِ خۄش کتھ تہِ، یہِ چھُ دود تہِ، عزادارو۔ یعنی یہِ مرثی چھےٚ درد تہِ، یہِ مرثی چھےٚ معجزٕ تہِ۔ ییٚتٮ۪تھ بہٕ تۄہہِ وَنہٕ صلوات پَرٕنۍ، تَتٮ۪تھ پٔرِو، ییٚتٮ۪تھ بہٕ وَنہٕ تۄہہِ وَدُن، تَتٮ۪تھ ؤتھۍ زِ۔ دَپان فرماوان چھُ کربلا مظلوم کربلا۔ ودان ودان ونو، بیمارِ کربلا ییٚلہِ زاوو، بیمار۔ اللہ اکبر۔ کیٛاہ گوٚو محبو چھُ فرماوان مظلوم کربلا۔ بیمارِ کربلا ییٚلہِ زاوو، ییٚلہِ دُنیاہَس آو امام زین، دُنیاہَس ییٚلہِ آو، دُنیاہَس ییٚلہِ دُنیاہَس امام آو، شٲدۍ پٮ۪ٹھ فلکن ملکن، ملکن۔ آہا، زُو لگہِ نہٕ۔ دوٗرے آیہِ کنوانو۔ تۄہہِ چھُ وَنُن وَنوانو ہو، پَتہٕ کٔرۍزیو ہو۔ حوٗر آسہٕ وَنوانو۔ صلوات پرو۔ بس مےٚ چھِ یہِ مجلس پرٕنۍ، مجلس چھِ حضرت امام زین ال۔ یُتھُے دُنیاہَس آو حضرت امام زین العابدین، یہِ تھٲیزِ یقیٖن، أسۍ پرو یہِ مجلس امام زین العابدین سٕنٛدِس شانس منٛز۔ دیو خۄدا سانٮ۪ن بٮ۪مارن کرِ شفا۔ یقیٖن سان پٔرۍزیو مجلس عزادار، عقیٖدت سان۔ دِلن منٛز یُس دود آسہِ، یۄس تۄہہِ یقیٖن آسہِ، اَسہِ چھُ دود، یہِ تھٲیزِ یقیٖن، آز وَنو أسۍ ژوٗرمِس اِمامَس، سُہ کَرِ سُفٲرِش خۄدایَس نِش۔ بِہتھٕے دِزِ مےٚ اکھ اوٚش قطرہ امام زین العابدین سٕنٛدِ ناوٕ۔ یُتھُے دُنیاہَس آو، ٲس شٲدۍ پٮ۪ٹھ فلکَنے ملکَنے۔ فلکن پٮ۪ٹھ چھِ ملک، ییٖتیٛاہ تہِ فلک پروردگارن آسمانن منٛز تھٲومٕتۍ۔ تٲریٖخ لیکھان، أکِس أکِس فلکس پٮ۪ٹھ چھُ 1000 ملک شٲدۍ مناوان بہ یادِ امام زین العابدین۔ یہِ حض گٔے فلکن پٮ۪ٹھ شٲدۍ، ملک مناوان، آسمانن منٛز شٲدۍ، بلکہِ یُتُے یوت نہٕ، أتی نہٕ بس، جنتس منٛز حوٗر شٲدۍ مناوان۔ شادمٲنی ہُنٛد اظہار کران۔ مسکراہٹ کران، کیازِ؟ دپان، آز آو دُنیاہس امام زین العابدین علیہ السلام۔ تُہۍ بوٗزِو، تۄہہِ لٔگِن میون جوٲنی یِمن مرثین یِنس، تۄہہِ لٔگِن میون گرٕ بار یِمن مرثین یِنس، تُہنٛدٮ۪ن پاین لٔگِن میٲنۍ زندگی۔ یِم گرِ درٛاے امام زین العابدینس سلام کر، تٔمِس اسیرس سلامہِ درٛاے، یُس اسیر کربلا پٮ۪ٹھ کوفہ، کوفہٕ شام ننہٕ وور اوس، وۄڈ نوٚن اوس۔ تۄہہِ لٔگنو جوٲنی میٲنۍ، تۄہہِ چھو فاطمہ زہرا سلام کران۔ عزادارو، فلک ییٚلہِ شٲدۍ مناوان، جنتٕکۍ دروازٕ آیہِ یَلہٕ ترٛاونہٕ، بہشتٕکۍ دروازٕ آیہِ یَلہٕ ترٛاونہٕ۔ بشوقِ امام زین، بلند اکھ صلوات پرو۔ تُہۍ تھٲیِو مےٚ کُن زوٚن یِمن کینٛژن مصرعن۔ تان چھِ ملائکہ مقربین پروردگارس سوال کران، پروردگارا، از تان چھُنہٕ یُتھ دۄہا وُچھمُت اَسہِ۔ ہاے جوٲنی لٔگۍ۔ کیٛاہ دپان؟ دپان ملک چھُم نے کیٛاہ۔ یِم مرثی تیٚلہِ پرنہٕ ییٚلہِ تُہۍ مےٚ ہمت کٔرِو پرنس منٛز۔ سپٲنۍ مرصع خانۂ جنتو۔ صلواتا۔ بڑِ پہم، بڑِ پہم موضوع۔ خدا سانٮ۪ن سارنٕے بٮ۪مارن کرِ شفا۔ سوزو امام زین العابدین سٕنٛدِس شانس منٛز بآوازِ بلند اکھ صلوات۔ دپان ملک کرن پروردگارس سوال، امیُک معنی کیٛاہ؟ فلکن پٮ۪ٹھ کیٛازِ شٲدۍ؟ جنتٕکۍ دروازٕ کیٛازِ یَلہٕ؟ حوٗرٕ کیٛازِ شٲدۍ مناوان؟ نہ بوزُن لایق چھُ مصرٕ، تبسم کرُن لایق چھُ مصرٕ۔ دریشم حضرت امام زین العابدین سٕنٛز، اگر تۄہہِ مےٚ کُن ذہن چھُ عزادارو، یُتھُے یہِ سوال کوٚرُکھ پروردگارس، تانۍ اکھ ندایہِ پروردگار۔ تُہۍ پٔرِو نا صلواتا۔ تام اکھ یہِ ندا زاو حجتِ خدا۔ کُس تھے تۄہہِ منٛز وننے؟ الل خانے، الل خانے۔ شاہ حسینس اللہ۔ تانۍ اکھ ندا، شٲدۍ چھِ امہِ مۄکھٕ، جنتٕکۍ دروازٕ چھِ امہِ مۄکھٕ یَلہٕ، یہِ آو حجتِ پروردگار زمینہِ پٮ۪ٹھ۔ اکھ چھُ حجتِ خداے یہِ، گۄڈٕنیُک شرف چھُس یہِ، یہِ چھُ حجتِ خدا۔ دوٚیِم شرف چھُس یہِ، یہِ چھُ فرزندِ حضرت امام حسین علیہ السلام۔ ترٛیٚیِم شرف پروردگار پانہٕ یِمن ونان۔ آہا، مےٚ سۭتۍ ؤنۍزیو شوقہٕ سان تہٕ لولہٕ سان۔ آو پٮ۪ٹھ زمینن زین العابدین۔ گژھان ہمپٲیی امام زین العابدین سٕنٛدِ لولہٕ۔ تھوٚد پہم چھُ ونُن، یلہٕ ترٲیِتھ زیٖن نتھا، اوے زیٖن۔ صلوات، آہا، بڑِ، بڑِ۔ واریاہ، واریاہ کمزور چھُ مصرٕ پران۔ لٔب آسمانن، لٔب، لٔب آسمان۔ صلوات پرو۔ یِمو کیٛاہ سوال کوٚر؟ خدایا، جنتٕکۍ دروازٕ کیٛازِ؟ تانیکھ ندا، یہِ آو حجتِ خدا، فرزندِ حضرت امام۔ یُتُے یوت نہٕ، بلکہِ آو پٮ۪ٹھ زٔمیٖنن زین العابدین۔ یہِ آیہِ زٔمیٖنن پٮ۪ٹھ تمام کائنات کٮ۪ن عٲبدن ہٕنٛز عبادت۔ تمام عٲبدن ہٕنٛز زیٖنت بٔنِتھ آو امام زین العابدین علیہ السلام۔ میر صٲبن ہُرووُس، أمۍ دِژ مثال، عٲبدن ہُنٛد زُبدہ۔ مثال، اگر کُنہِ پہاڑس شیٖن یا روٗد پٮ۪وان، شیٖن یا روٗد پٮ۪وان، ییٚلہِ یہِ وسان وسان، یہِ چھُ ساسہٕ بٔدیو، لچھِ بٔدیو جۄیو وسان، لچھِ بٔدیو جۄیو وسان۔ کائناتس منٛز کۭتیاہ عبادت گزار پروردگار سٕنٛز عبادت کران، لچھِ بٔدۍ عبادت گزار چھِ یِتھے پٲٹھۍ عبادت کران، یِتھ پٲٹھۍ یِم امہِ پہاڑٕ پٮ۪ٹھ جۄیہِ وسان۔ پتہٕ ییٚلہِ پہاڑ کِس دامنس تل أکسٕے جایہِ، أکسٕے لیولہِ پٮ۪ٹھ چھِ یہِ جمع گژھان، اتھ چھُ یہِ پوٚژھ کھسان۔ یہِ چھِ امِچ زیٖنت بنان، یہِ چھِ امیُک زُبدٕ بنان۔ ییٚتٮ۪تھ کائنات کٮ۪ن تمام عبادت گزارن ہٕنٛز عبادت جمع گژھِ، تِہُنٛد سرکردٕ چھُ حضرت امام زین العابدین علیہ السلام۔ عبادت گزار چھا ممبر رٹنہٕ سۭتۍ بنان؟ نہ۔ عبادت گزار چھُ پرہیزگار بننہٕ سۭتۍ بنان۔ عبادت آسنس خٲطرٕ چھُنہٕ ضروٗری ممبر رٹُن یا مےٚ ہیوٗ ذٲکِر بنُن تھوٚد ؤتھِتھ، نہ۔ عبادت آسنس گژھِ پرہیزگٲری آسٕنۍ۔ ممبر رسولٕچ گژھِ قدر آسٕنۍ۔ ییٚلہِ ممبر رسولٕچ قدر آسہِ، تٔمۍ سٕنٛزٕے پہچان چھےٚ کائناتس منٛز اصل بنان۔ لُکھ چھِ أمِس لبیک کران، یعنی یہِ چھُ نیک سیرت نفر۔ اوے یہِ ذٲکِر ونان، تمام کائنات کٮ۪ن عٲبدن ہٕنٛز وُنہِ دُنیاہس منٛز کۭتیاہ عٲبد یِنَے، خداین ٹھہرٲو گۄڈے عٲبدن ہٕنٛز زیٖنت امام زین۔ ژوٗرِم شرف پروٕ، پٔزۍ پٲٹھۍ پروٕ حض، پٔزۍ پٲٹھۍ حض، تَلہٕ حض صلوات ہا پٔرِو۔ تَلہٕ سا روٗزِو تھوٚد پَہَم، یِتھ پٲٹھۍ مرثی چھِ پَران، روٗزِو تھوٚد پَہَم زٕ وَندو۔ دَپان ٲسۍ دُنیاہَس، ٲسۍ دُنیا۔ یُس ییٚتہِ امام زین العابدین سُنٛد محب، سُہ کرِ حرکت، انشاءاللہ أسۍ چھِ سٲری۔ ٲٹھن امامن ہُنٛد باب آوو۔ ٲٹھن۔ ہُنٛد باب وٕچھو شوٗبنہٕ کِنۍ شوٗبنس ٲٹھ صلوات برابر۔ أسۍ سوزو بیٚیہِ آواز بُلند اکھ صلوات۔ ووٚنمَے زُو، اتھ وزنس ہا گٔیی ژےٚ گارنٹی کُنہِ تہِ جایہِ، ژٕ ما روز رسے۔ أزۍ دُنیاہس، أزۍ دُنیا۔ ٲٹھن، یہِ چھِ اَڑٮ۪ن مِصرَن کھِرَن پٮ۪وان دِنۍ، اَڑٮ۪ن نہٕ پٮ۪وان دِنۍ، یہِ چھِ الفاظن ہٕنٛز کٔمی آسان یا زیادٕ آسان، ژٕ مہٕ بامبر۔ ٲٹھن اِمامن ہُنٛد باب آوو۔ ٲٹھن۔ ہُنٛد باب۔ بٔرِو صلوات۔ یعنی، بہٕ وَنہٕ نہٕ، بہٕ پَنٕنۍ تعریٖف کَرٕ نہٕ، أسۍ چھِ تمام یِم پَژھ خٲنۍ ہٕنٛز ہَنہٕ چھےٚ مےٚ أتی دٲیرَس منٛز ہیٚچھمٕژ۔ کیٛازِ مےٚ گٔے یِہوٚے ؤری کھنٛڈ مرثی پَران، نَتہٕ اوسُس بہٕ أتی بِہِتھ۔ مےٚ چھِ پَتہ کَتھ ہٕنہِ، مےٚ چھُس یِمو پَژھ خانو ہیٚچھنومُت۔ ییٚتِکۍ تہِ ٲسۍ پَژھ خان، سٔنٛزۍ پورِکۍ تہِ ٲسۍ، چھترگامٕکۍ، یِمنٕے سۭتۍ روٗد مےٚ وۄتھُن بِہُن۔ اَوَے چھِ مےٚ پَتہ پَژھ خانَس کَتٮ۪ن گٔے ڈوکھ، یہِ چھُ لۄتی کوٚٹھ ترٛاوان پَتھر۔ مگر بہتریٖن پَژھ خان گوٚو سُہ یُس نہٕ ہٲیِتھ دی کِہیٖنۍ۔ کَتٮ۪تھ کیٛاہ؟ پٔرِو صلوات، ووٚنمو زُو۔ وۄنۍ کوتاہ ہیٚچھناوو؟ وۄنۍ کوتاہ ہیٚچھناوو؟ خدا کٔرِن وۄنۍ اَسُنٛد یہِ نذرانۂ عقیدت تہِ قبوٗل۔ دپان أزۍ دُنیاہس، أزۍ دُنیا۔ ٲٹھن اِمامن ہُنٛد باب آوو۔ صلوات سوزو۔ أزۍ دُنیاہس ژوٗرِم شرف، ژوٗرِم شرف اکھ ندا ہیٚرے۔ ژوٗرِم شرف چھُ أمِس یہِ، یہِ چھُ ٲٹھن اِمامن ہُنٛد۔ امام زین ال، وٕچھِو شرف، وٕچھِو شرف۔ یعنی اَسہِ چھُ، مےٚ ووٚن نا تَمہِ دۄہ تہِ، اَسہِ چھُ ذٲکرن ژونٛگ زالُن۔ یِمو مُصنِفو چھُ خوٗنہِ جگر کوٚڑمُت، مگر وۄنۍ چھِنہٕ أسۍ سٲرسٕے پھیٖرمٕتۍ۔ تمام اِمامن ہٕنٛز سیٖرتِ زندگی چھِ یِمو رقم کٔرمٕژ، تحریٖر کٔرمٕژ۔ یۄس بوزٕنۍ لایق چھِ، تۄہہِ منٛز پرٕنۍ لایق چھا، وُنہِ چھِ اَسہِ منٛز کوتٲہی۔ أسۍ چھِنہٕ تَتھ پٮ۪ٹھ وُنہِ وُتران، أسۍ کَرہاو اِنصاف یِمن مرثین سۭتۍ۔ أزۍ دُنیاہس ٲٹھن اِمامن ہُنٛد بابہٕ، ییٚلہِ دُنیاہس آو ٲٹھن اِمامن ہُنٛد بابہٕ، امام زین العابدین، یہِ چھُ دُنیہُک دستوٗر۔ ییٚلہِ یہِ مولوٗد دُنیاہس یی، اگر نہٕ یہِ آو سمجھ، ییٚلہِ یہِ بچہِ دُنیاہس یِیہِ، یہِ مول چھُ سٮ۪ٹھاہ خۄش، یہِ موج تہِ چھِ سٮ۪ٹھاہ خۄش۔ یہِ چھِ دَپان، خۄدایَن کوٚر مےٚ مُشکِل۔ آہا، یہِ چھُ بَڑٕ شوق آسان۔ بیٚیہِ ییٚلہِ گۄڈٕنیُک اولاد آسہِ۔ یُتھُے دُنیاہَس آو امام زین العابدین علیہ السلام، ذاکر وَنان، دَپان، یہِ ہیوٚت کۄچھِ پننہِ ماجہِ، بیٖبی شہربانن۔ ییٚلہِ کۄچھِ ہیوٚت، سٮ۪ٹھاہ میٖٹھۍ دِتنَس، سٮ۪ٹھاہ شاد گٔے۔ اما ذاکر وَنان، دَپان، مےٚ چھَنہٕ پَے تُہۍ ؤدوا کِنہٕ تُہۍ شادمٲنی ہُنٛد اظہار کٔرِو۔ دَپان، تانۍ آو سید شہدا۔ پرنس، زُو لٔگۍ نہٕ وۄنۍ اتھ ذہن دِنس۔ محبو، تانۍ آو سیدِ تٔمۍ علی ثٲنی کوٚرسناوو، تٔمۍ علی۔ تانۍ آو امام حسین علیہ السلام۔ بس تُہۍ وٕچھِو مےٚ کُن، ییٚلہِ امام حسین آو، ییٚلہِ بیٖبی شۄربانن کۄچھِ منٛز روٚٹ، اَمہِ پتہٕ روٚٹ کۄچھِ منٛز امام۔ کُس روٚٹُن کۄچھِ منٛز؟ پنٕنۍ پنٕنۍ حال چھُو مدِ نظر۔ ییٚلہِ روٚٹُن، یہِ چھُ دُنیاہُک دستوٗر، یُتھُے یہِ باب کۄچھِ منٛز ہیٚیہِ أمِس مولوٗدس، أمِس بچس، أمِس اولادس، یہِ چھُ أمِس میوٗٹھ کران یا جبیٖنہِ نتہٕ رویس۔ مگر وٲحد چھُ باب حضرت سید الشہداء، یُس زٮ۪ونٕے امام زین العابدین سٕنٛدٮ۪ن شانایہِ مبارکن چھُ میٖٹھۍ دِوان۔ یہِ چھُم کٲفی۔ تُہُنٛدۍ دِل چھِنا ودان، تُہنٛدیو چشمو درٛاو اکھ اکھ اوٚش قطرٕ۔ تِکیازِ امام چھُ زانان یِمن شانن کۭژاہ محنت چھِ۔ اگر تُہۍ ییٚتھۍ چھِو بیمارِ کربلا سۭتۍ ودن والیو، تۄہہِ چھا باسان امہِ زیادٕ چھُ پرُن؟ امام چھُ زانان یِم شانہٕ کۭتیاہ تھکن، کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام، بٲنۍ وان، پتہٕ بیٚیہِ مدیٖنہٕ واپس۔ اوے چھُ بیٖبی شۄربان دپان، یا امام، تُہۍ کیازِ چھِو میٖٹھۍ دِوان؟ دوٚپنس، ژٕ کر صبر، ژٕ کر صبر، وقتا واتہِ، ژےٚ وَنی پانے بہٕ کیازِ اوسُس میٖٹھۍ دِوان۔ یُتھُے یہِ مولوٗد یی، گۄڈٕنِکۍ مول موج انتظام کران أمۍ سٕنٛدٮ۪ن جامن ہٕنٛز، چھِنہ دپان أمِس گژھِ قۭمتی جامہٕ آسُن، أمِس گژھِ پوٚپھ تہِ انان جامہٕ، چھَنہ؟ یہِ چھَنہ پوٚپھ خۄش آسان، دپان مےٚ یی آز باب تھِر دُنیاہس۔ ہاں، اگر تُہۍ ییٚتھۍ چھِو، اے ووٚنمو زُو، اے لٔجوا جوٲنی میٲنۍ اتھ مرثی پرنس، مےٚ چھُ کٲفی، تُہُنٛد ذہن چھُ ییٚتہِ، یہِ چھُ کٲفی۔ اگر پِتٕر بیٚنہِ، پِتُر بوے آسٮ۪س، یِم تہِ خۄش گژھان، ہُہ اَنان پننہِ قٕسمُک جامہٕ، یہِ اَنان۔ مگر امام زین العابدینس کتہِ آیہِ جامہٕ؟ بوٗزِو۔ تس ملک جامہٕ ولنے، جنتٕکۍ ولنے۔ ملک آیہِ جامہٕ ہٮ۪تھ جنتہٕ منٛز۔ وُچھِتھ سُہ عٲلی شانو، توشانو ہو حوٗر آسہٕ توشانو۔ آ ووٚنمو زُو۔ یِمے گٔے مرثی پرنہِ۔ اکھ اکھ مصرٕ چھُ تۄہہِ سمجھ یِوان، یِمے گٔے مرثی پرنہِ۔ تس آے ملک جنتہٕ منٛز، یِمو ترٛوو جنت أتی، یِمو أنۍ جامہٕ کٔمِس؟ وٕچھِو شرف امام سُنٛد۔ یہِ چھےٚ عظمت امام زین العابدین سٕنٛز۔ بیٚیہِ یُتھُے یہِ عٲلی شان وٕچھُکھ امام، یِم چھِ توشان، یِم چھِ شادمٲنی ہُنٛد اظہار کران، یِم چھِ خۄش گژھان۔ بس، مےٚ چھےٚ سٲرٕے مرثی پرٕنۍ امام زین العابدین سٕنٛز زندگی۔ ذاکر ونان، ییٚلہِ زاو سُہ امام بڑِ پہم زٕ وندو شوہر بانے۔ بیب شوہر۔ ییٚلہِ زاو سُہ اِمام، ژۄنٛزٕ غۄلام تہٕ بیٚیہِ بیٖب، وۄنۍ تھٲیزِ یاد، ژۄنٛزٕ غۄلام تہٕ بیٚیہِ بیٖب شۄہربان۔ گٔیہِ شاد، شاد کران آزاد شُکرانے۔ پرن سٮ۪ٹھاہ شوق۔ ییٚلہِ زاو سُہ اِمام، کُس؟ اِمام زین ال، ژۄنٛزٕ غۄلام تہٕ بیٖب شۄہربان، یِم گٔے سٮ۪ٹھاہ شاد، سٮ۪ٹھاہ خۄش۔ خوشی چھِ اِمام حسینِس گرس منٛز۔ سٮ۪ٹھاہ شاد تہٕ شادمان چھِ سٲری۔ شٲدۍ کرن آزاد، بیٚیہِ پرن سٮ۪ٹھاہ شُکرِ خۄدا، خۄدایَن کوٚر یِژھ زیٖنتا اَسہِ عطا۔ تہٕ یِم اِمام حسینِس گرس منٛز ژۄنٛز تہٕ غۄلام آسہٕ، یِم کرِ آزاد بیٖب شۄہربانن بصدقے حضرت امام زین ال۔ صبر کٔرِو۔ پٔرِو، پٔرِو صلوات۔ تُہُنٛد سوال آسہِ، یِم آسا اَتہِ بنٛد؟ نہ، وۄنۍ بوٗزِو، یہِ چھےٚ اوٚش قطرٕ ترٛاونٕچ کتھ۔ یِم ژۄنٛزٕ غۄلام آسا اِمامت کِس گرس منٛز بنٛد تہٕ یِم کرِ بیٖب شۄہربانن آزاد؟ نہ۔ یِمو اوس آسان پان نذر نیاز تھوٚومُت۔ یِتھ پٲٹھۍ کرٕ عرض، یِمن ییٚلہِ مُصیٖبت مُشکِل اوس تتھ وقتس منٛز یِوان، یِم ٲسۍ ونان، أسۍ کرو 10 دۄہن خدمت امام حسینس گرس منٛز، خۄدا کرِ اَسہِ مُشکِل۔ چھُو مُشکِلا کٲنٛسہِ؟ تُہۍ چھِو نا خدمتس آمٕتۍ؟ کٔژ دۄہ گوٚو خدمتس؟ کٔژِم شب چھُ آز؟ 16، 15 شب گوٚو تۄہہِ خدمت کران امام۔ یِمو منٛز آسہٕ کینٛہہ، یِمو 15 دۄہ ٲسۍ آسان خدمت تھٲومٕتۍ۔ یِمو منٛز ٲسۍ آسان کینٛہہ، یِمو رٮ۪تھ اوس آسان تھوٚومُت خدمت۔ أسۍ کرو امام حسینس گرس منٛز۔ کینٛہہ ٲسۍ تِم، یِمو ؤری اوس آسان تھوٚومُت، کینٛہو 10 ؤری۔ أسۍ کرو خدمت امام حسینس۔ اَسہِ تہِ چھُ دِلی تمنا یِہوٚے، أسۍ کرو خدمت حضرت عباس نِس گرس، علی اکبر نِس گرس، حضرت زینب سٕنٛدِس یتھ گرس کرو أسۍ خدمت اکھ۔ یِہوٚے خدمت کران کران نیرو أسۍ ییٚمہِ دُنیا منٛز۔ یہِ چھُ دِلی تمنا، چھُنہ عزادار؟ اَوَے چھُو تۄہہِ وٕنکیٚس گرٕ ترٛوومُت، تۄہہِ چھا خبر جناب زینبس ہا چھُنہٕ وُنہِ سۄکھ کُنے جایہِ۔ تۄہہِ چھا پتہ یہِ، تُہۍ کیٛازِ چھِنہٕ گرن منٛز؟ تۄہہِ چھو خبر جناب زینب نہ بیٖٹھ نہٕ وُنہِ کُنی جایہِ، سۄ نہ تُج نہٕ وُنہِ دۄکھٕ کٲنٛسی۔ لوٚگوا گرٕ بار میون اتھ ودنس؟ یِم کرِ یِم ژۄنٛز تہٕ غۄلام۔ پرٛٮ۪تھ ماجہِ، پرٛٮ۪تھ موج چھےٚ دُنیہٕچ، یہِ چھُ دستوٗر۔ ییٚلہِ پرٛٮ۪تھ ماجہِ بطنس منٛز، یعنی شِکمس منٛز اولاد آسہِ، یہِ چھےٚ نظر تھاوان، نظر، دپان، خۄدا کرِ مےٚ یہِ مُشکِل آسان، بہٕ کرٕ یہِ نظر۔ بہٕ گنٛڈٕ علمہِ پارچہِ، چھُنہ؟ بہٕ گژھٕ ذوالجناح شریفس، بہٕ گژھٕ شامِ غریبس، چھَنہ ونان؟ سانٮ۪ن ماجٮ۪ن چھُ یی عقیٖدٕ، أسۍ تہِ چھِ ماجو تُلمٕتۍ، علمہِ تھپھ کرنٲومٕتۍ، چھِنہ؟ ذٲکرن ہتہِ تُلنٲومٕتۍ، ذوالجناحس بوسہٕ کرنٲومٕتۍ، چھِنہ؟ یہِ چھا تۄہہِ یقیٖن سارنٕے عزادارو؟ لۄکٕٹۍ ییٚلہِ ٲسۍ أسۍ، کیازِ یِمن ماجٮ۪ن چھُ یہِ نیاز آسان، ییٚلہِ یِمن مُشکِل، بیٖب شۄہربانن تہِ اوس بیمارِ کربلاہس نیاز تھوٚومُت۔ مےٚ چھُ یُتُے ضوٚرَتھ۔ نظر اوس یی، یِم تہِ یَتھ گَرَس منٛز کنیٖز خدمت چھِ کَران، ژۄنٛزٕ خدمت، غۄلام خدمت چھِ کَران، یِم کَرَکھ بہٕ۔ ییٚلہِ دُنیاہَس آو بیمارِ کربلا، یِم کَرٮ۪م سارے، مگر ذٲکِر وَنان، اَتہِ روٗز اَکھ عزیٖز کنیٖز۔ عزیٖز کٔمِس وَنان؟ ٹٲٹھ کنیٖز۔ یہِ کٔمِس ٲس ٹٲٹھ؟ بیٖبی شہربانَس۔ یہِ کٔمِس ٲس ٹٲٹھ؟ امام۔ درٛچھو امام حسین۔ یِن تُہۍ مےٚ کُن وٕچھِو، بہٕ چھُس تۄہہِ منٛز لۄکُٹ، تۄہہِ ریش سفیدَن چھُس وَنان۔ مےٚ تَگیو نہٕ وَنُن، مگر یُتھُے عزادارا بٔنۍ زِ، یُتھ اَسہِ ٹوٹھ بَنہِ ہے امام حسین، یُتھ اَسہِ ٹوٹھ کَرِ ہے امام حسین، دَپہِ ہے، "یہِ چھُ میون عزادار"، دَپہِ ہے، "یہِ چھُ میون عزادار"۔ یُتھ جناب زینب مَٹہِ ہے، "یِم چھِ میٲنۍ عزادار"۔ یہِ ٲس ٹٲٹھ کنیٖز امام حسینس۔ یُتھُے أمۍ سٕنٛز وٲرۍ وٲژ آزاد کرنس، امامن ووٚنُس، بیٖبی شہربانس آو نہٕ یہِ وۄندٕ آزاد کرنس، یہِ ٲس أمِس سٮ۪ٹھاہ ٹٲٹھ قریٖب گٔمٕژ۔ أمۍ ووٚن امامس، امام حسینس، دوٚپنس، "یہِ کرُن ژٕ آزاد، مےٚ چھُے نہٕ وۄندٕ یِوان آزاد کرنس۔" امام حسینن ییٚلہِ أمِس ووٚن، دوٚپنس، "اے بیٖبی، ژٕ چھکھ میانہِ طرفہٕ۔" أمۍ لوٚگ وَدُن زار زار۔ وَدان ٲس، بہٕ کَتہِ سا تۄہہِ وَرٲے روٗزِتھ ہٮ۪کہٕ آگہٕ میٛانہِ۔ آ، ووٚنمَس، تُہۍ ہیٚکِوٕ امام حسین دٲیرٕ ورٲے روٗزِتھ؟ ہیٚکِو حظ روٗزِتھ؟ نہ۔ أمۍ ووٚن، بہٕ روزٕ نہٕ چانہِ ورٲے۔ ییٚلہِ یہِ زار زار چھِ وَدان سٮ۪ٹھاہ، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ورٲے روٗزِتھ۔ أمۍ ووٚن آگس، دوٚپنَس، "آگا، ژےٚ چھے خبر، بہٕ چھَس نہٕ عام کنیٖز۔" امام حسین چھُ زانان، مگر أمۍ ووٚن آگس، دوٚپنَس، "ژٕ لیکھ تہٕ میون ناو پنٛنٮ۪ن عزادارن سۭتۍ، پنٛنٮ۪ن محبن سۭتۍ لیکھ زِ میون ناو۔" أمۍ ووٚنُس پنُن ناو۔ مگر أسۍ وَنو، امام حسین آسہِ آمُت یَتھ دٲیرَس منٛز، أسۍ وَنو امامس آز پنُن پنُن ناو، سون ناو تہِ لیکھ زِ پنٛنٮ۪ن دوستدارن سۭتۍ۔ لیکھِو، لیکھنٲیِو ناو، مگر ودان ودان لیکھنٲیزِ۔ أمۍ کیٛاہ ووٚن امامس؟ دوٚپنس، "بس بلایا، یہِ لگے آگہِ مےٚ۔ گژھم تلخی تُہنٛز دوٗری، گژھم تلخی تُہنٛز۔" دِلہٕ مٔنٛزۍ ؤنۍ زِ پنُن پنُن ناو۔ أمۍ ووٚن پنُن ناو۔ یا امام شیٖریٖن چھُم ناو۔ یا امام چھُم۔ یا امام، بہٕ حظ چھسے شیٖریٖن، بہٕ چھسے شیٖریٖن۔ اگر بہٕ ژےٚ نِش دوٗر گژھٕ، بہٕ گژھٕ تلخ، بہٕ روزٕ نہٕ شیٖریٖن۔ بہٕ چھس تیٚلہِ شیٖریٖن، ییٚلہِ بہٕ تۄہہِ سۭتۍ چھس۔ بہٕ چھس تیٚلہِ شیٖریٖن، ییٚلہِ بہٕ امام حسینس سۭتۍ چھس، ییٚلہِ بہٕ جناب زینبس سۭتۍ چھس، ییٚلہِ بہٕ بیٖبی شہربانس سۭتۍ۔ امامن ووٚنُس، دوٚپنس، "ژٕ وَن دِلُک حال، ژٕ کیٛاہ چھکھ یژھان؟" اگر تُہۍ ییٚتھۍ چھِو، یہِ چھو قیامتٕچ کتھ، درٛچھم جناب زینبٕے۔ دوٚپنس، "شیٖریٖن، ژٕ کیٛاہ چھکھ یژھان؟" أمۍ کٔر اَکٕے کَتھ، دوٚپنس، "آگہٕ میٛانہِ، بہٕ چھَس یژھان بہٕ کَرٕ ہا خدمت۔" دوٚپنس، "کوٚتام چھکھ یژھان؟" دوٚپنس، "یوٚتام بہٕ دُنیاہَس منٛز چھَس، توٚتام چھَس یژھان تُہنٛدِس گرس کَرٕ ہا خدمت۔" امامن ؤنۍ أمِس تِژھ کتھ، یۄس أکِس عزادارس ودنایہِ۔ دوٚپنس، "اے شیٖریٖن"، درٛچھو جناب زینبن، یہِ بوٗزیو دِلہٕ سان یہِ کتھ۔ دوٚپنس، "اے شیٖریٖن، وٕچھ مےٚ کُن۔" دوٚپنس، "اے شیٖریٖن، گژھ، یِژھ ژٕ مےٚ خدمت کرکھ دُنیاہس منٛز، تِژھ کرِ نہٕ مےٚ۔" شاید آو نہٕ تۄہہِ یاد کِہیٖنۍ۔ شاید آو نہٕ تۄہہِ یِم دۄہ یاد کِہیٖنۍ۔ دوٚپنس، "اے شیٖریٖن، یِژھ ژٕ مےٚ خدمت کرکھ دُنیاہس منٛز، تِژھ کرِ نہٕ مےٚ کِہیٖنۍ۔" عرض کوٚرُن، "آغا، تُہۍ کیٛاہ مےٚ وَنان؟ مےٚ آو نہٕ سمجھ۔" دوٚپنس، "شیٖریٖن، بہٕ یِمَے چون گرٕ۔" یہِ گٔے خۄش۔ اگر تۄہہِ امام حسین وَنہِ، "بہٕ یِمو گرٕ"، تُہۍ کوتاہ خۄش گٔژھِو؟ نہ، یِمن جوانن حظ چھُس وَنان، اگر تۄہہِ آگہٕ اورَے ؤنِو، "بہٕ یِمو گرٕ"، بیٚیہِ آسہِ امام حسین۔ نہ، وٕنہِ گٔیَم نہٕ وَدنٕچ آواز۔ ییٚمِس ییٚمِس شوق، یقیناً سون گرٕ تہِ وٕچھِ ہا امام حسین سُنٛدٕے وَدنٕچ آواز۔ دوٚپنَس، آغا، تُہۍ یِیِو میون گرٕ؟ دوٚپنَس، آ، مگر شیٖریٖن، تَمہِ خٲطرٕ چھے کینٛہہ کَتھ۔ دوٚپنَس، کیٛاہ؟ ژےٚ چھُے اِنتظار کَرُن۔ اَکھ چھُ اِنتظار کَرُن۔ دوٚپنَس، بیٚیہِ؟ دوٚپنَس، بیٚیہِ چھے گۄڈٕنِچ کٲم یہِ۔ کیٛاہ؟ دوٚپنَس، گژھ پنُن وطن۔ اکھ ودنٕچ آواز، رس، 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 رس۔ نہ سارنٕے ہٕنٛز، یِم ییٚتہِ بِہِتھ، یِم ییٚتہِ بِہِتھ۔ گژھ پنُن وطن، ژےٚ چھُے میون رۄخصتھ۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ خدمتھا چانے اتھٕ خدمت۔ یِتھے پٲٹھۍ ؤنۍ زِ سیٖنہٕ وٲیِتھ، یہِ جانے سٮ۪ٹھاہ یہِ۔ دوٚپنَس، ژٕ گژھ پنُن وطن۔ یہِ ٲس عسقلانٕچ روزان۔ دوٚپنَس، ژٕ گژھ پنُن وطن، یِژھ ژٕ مےٚ خدمت کرکھ، تِژھ کرِ نہٕ مےٚ خدمت۔ عرض کوٚرُن، آغا، یہِ چھا وعدٕ بہٕ کرٕ چٲنۍ خدمت؟ دوٚپنَس، یہِ چھُ وعدٕ۔ دوٚپنَس، آغا، تَتھ کوتاہ چھُ مےٚ انتظار کرُن؟ مےٚ چھا 5 دۄہ انتظار کرٕنۍ؟ مےٚ چھا 10 دۄہ انتظار کرٕنۍ؟ مےٚ کوتاہ کال چھُ پرٛارُن؟ مےٚ چھا ؤری پرٛارُن؟ امام حسین پھیوٗرُس۔ ییٚلہِ یہِ ودان چھُ، امامن تہِ لوٚگ زار زار ودُن۔ کیازِ امام چھُنہ زانان مےٚ کُس حال آسہِ تمہِ ساتہٕ۔ امام چھُ زانان، امامس چھِ پَے میٲنِس قٲفلس کیٛاہ آسہِ تمہِ وِزِ بنیومُت۔ شیٖریٖن چھنہٕ یہِ پتہ، امامس چھِ پَے۔ دوٚپنس، کیٛاہ وَنَے جگر ژوٚٹ تھم بیٖبی۔ مےٚ چھُنہٕ باسان یہِ مِصرٕ تھٲے تۄہہِ وَدنَے۔ یُتھُے أمۍ دوٚپُس، کوتاہ کال لٔگی آگہٕ میٛانہِ؟ دوٚپنَس، سُہ تہِ بَنہِ، سُہ تہِ بَنہِ اکھ دۄہا آسو خامہٕ خواہ۔ دوٚپنَس، سُہ تہِ بَنہِ اکھ دۄہا آسو۔ سٲری ؤنۍ زِ چٲنۍ مہمانے أسۍ چٲنۍ مہمان۔ دوٚپنَس، آغا، دوٚپنَس، شیٖریٖن، سُہ بَنی دۄہ، بہٕ بَنَے چون۔ دوٚپنَس، آغا، یہِ چھا وعدٕ؟ دوٚپنَس، آ، یہِ چھُ وعدٕ۔ دوٚپنَس، نیر۔ دَپان یہِ ذٲکِر، اَدٕ گٔے نیران، یہِ گٔے نیران۔ یُتھُے یہِ نیران گٔے، یہِ چھےٚ پَتھ پَتھ نظر دِوان۔ یہِ چھےٚ وٲحد کایناتٕچ بیٖب، ییٚمِس امام حسین تہِ درٛاو پتہٕ پتہٕ، بیٖب شہربان تہِ درٛاے پتہٕ پتہٕ۔ کینٛہہ جامہٕ دِتِس بیٖب شہربانن۔ دوٚپنس، یِم ٲسۍ زِ، ییٚلہِ سون یاد آسی پٮ۪وان میون، یِم ٲسۍ زِ پانس لاگان۔ وٕچھِو کیُتھ تبرُک آسٮ۪س بیٖب شہربان دِوان۔ عزادارو، أمۍ ووٚنمو وۄنۍ زُو اَتھ ودنس، لٔجوا جوٲنی اَتھ ودنس؟ دوٚپنس، ییٚلہِ میون یاد آسی پٮ۪وان، یِم ٲسۍ زِ لاگان۔ یُتھُے یہِ نیران گٔے، اگر تُہۍ مے کُن چھِو وٕچھان، أمۍ کٔڑۍ کینٛہہ قدم، أمۍ دِژ پتھ نظر، مگر ودان چھےٚ زار زار۔ امام حسین چھُنہ وٕچھان، دوٚپنس، اے شیٖریٖن، ودان کیٛازِ چھکھ؟ یہِ گژھِ نا وعدٕ تگُن ہیوٚن؟ درٛچھم امام حسین، اگر تۄہہِ آغس تگہِ نا وعدٕ ہیوٚن، دپُس، یہِ ہوٚس چھِ ییٚتھۍ برونٛٹھس گژھِ چٲنِس زیارتس آسٕنۍ۔ اگر دِلہٕ سان تگیو وعدٕ ہیوٚن، یہِ چھُ سُہ وعدٕ دِنہٕ وول یُس وعدٕ پوٗرٕ کران۔ تَلہٕ سا ہیٚیِوس دِلہٕ سان وعدٕ۔ ودنہٕ ورٲے شوٗبیا وعدٕ ہیوٚن؟ یہِ چھُ امام حسینس وعدٕ ہیوٚن۔ ییٚلہِ أمۍ پتھ نظر دِژ، آغن ووٚنُس، "اے شیٖریٖن، ودان کیازِ چھکھ؟ آغا، یہِ چھا وعدٕ ژٕ یِکھ میون گرٕ؟" دوٚپنس، "یہِ شیٖریٖن، یہِ چھُ وعدٕ۔" تٲریٖخ ونان، أمۍ کٔڑۍ بیٚیہِ 5-10 قدم، بیٚیہِ دِژٕن نظر۔ امام پھیوٗرُس بیٚیہِ، "اے شیٖریٖن، بیٚیہِ کیازِ دِژٕتھ نظر؟" عرض کوٚرُن، "آغا، یہِ چھا سا وعدٕ ژٕ یِکھ میون گرٕ؟" اے جگر چھُم ژھٮ۪نان یہِ مرثی پران پران۔ اگر تُہۍ سیٖنہٕ ؤیِو سٲری، سٲری، دۄیو دۄیو اَتھو، دۄیو دۄیو اَتھو۔ دوٚپنَس، "شیٖریٖن، یہِ چھُ وعدٕ، بہٕ یِمَے گرٕ۔" تٲریٖخ وَنان، سیٖنہٕ وایان وایان ؤنۍزیو۔ دَپان تٲریٖخ وَنان، وۄنۍ ڈَلہِ ہے وَتھ۔ اَمہِ پَتہٕ پیٚیہِ ہا نہٕ أمِس کٕہٕنۍ نظر اِمامَس کُن۔ یعنی وۄنۍ ڈَلہِ ہے یہِ وَتھ، پَتہٕ وٕچھِ ہا نہٕ وۄنۍ یہِ اِمامَس۔ أمۍ ووٚن، "توتہِ دِمہٕ بہٕ وۄنۍ اَکھ نظر۔" ییٚلہِ نظر دِژٕن، وۄنۍ چھےٚ بَڑِ بَڑِ وَدان، وۄنۍ چھےٚ بَڑِ بَڑِ فریاد دِوان۔ ییٚلہِ أمۍ لوگ وَدُن، اِمام تہِ چھُ بَڑِ بَڑِ وَدان۔ یہِ چھُنہ محبتُک اظہار؟ دوٚپنَس، "اے شیٖری، وۄنۍ کیٛازِ چھَکھ وَدان؟" دوٚپنَس، "آغا، یہِ چھا وعدٕ ژٕ یِکھ میون گرٕ؟" اے امام حسینن کم کلمہٕ ؤنِس، مےٚ چھُ باسان تُہۍ تھٲیِو نہٕ ودنَے۔ دوٚپنَس، "شیٖریٖن، یہِ چھُ وعدٕ، بہٕ یِمَے چون گرٕ۔ شیٖریٖن، ژٕ روز مطمئن، بہٕ یِمَے بیمارِ کربلا ہٮ۪تھ چون گرٕ۔" نہ، اگر تُہۍ سٲری ودان چھِو، بہٕ وَنہٕ تۄہہِ سۭتۍ یِم کلمہٕ۔ دوٚپنَس، "اے شیٖریٖن، مہ بامبر، بہٕ یِمَے جنابِ زینب کبریٰ ہٮ۪تھ چون گرٕ۔" یہِ شیٖریٖن چھِ وٕچھان، یہِ چھےٚ شاد گژھان۔ بیمارِ کربلا ووٚتھُس، دوٚپنَس، "اے شیٖریٖن، مےٚ آسی تَمہِ وِزِ خۄدایَن عیال دیُتمُت واریاہ۔ تۄہہِ ما آیہِ تِم دۄہ یاد؟ مےٚ آسی واریاہ عیال، بہٕ یِمَے سورُے عیال ہٮ۪تھ چون گرٕ۔" اگر تُہۍ عزادارو ییٚتہِ چھِو، دوٚپنَس، دَپان یہِ درٛایہِ، یہِ وٲژ عسقلان۔ یہِ چھےٚ وۄنۍ پرٛاران، کٔمِس ناو ہیٚزِ تُہۍ؟ سٲری ہیٚزیو۔ کٔمِس پیاران؟ امام۔ کۄس پیاران؟ شیٖریٖن۔ وعدٕ کٔمۍ کوٚرُس بہٕ یِمَے گرٕ؟ تۄہہِ چھا خبر یہِ کۭتِس کالس ٲس پرٛاران؟ یہِ ٲس 24 ؤرین پیاران امام حسین۔ نہ، ییٚلہِ سٲری امام حسین ناو دِہن ودنٕچ آواز آیہِ۔ اگر تۄہہِ پٔزۍ پٲٹھۍ چھُ دِلن منٛز آرزو چھُ، أسۍ وٕچھو امام حسینٕنۍ قبر، أسۍ وٕچھو علی اصغرٕنۍ سۄ لۄکٕٹ قبر، أسۍ وٕچھو قداوار سٕنٛز قبر، ودنٕچ آواز دیٖزیو۔ یہِ چھےٚ 24 ؤرین پرٛاران۔ دَپان کینٛژن ؤرین مون نہٕ أمۍ نِکاح تہِ کرُن کِہیٖنۍ، واریاہ ٲسِس وَنان۔ اَمہِ پتہٕ کوٚرُن نِکاح تہٕ تٲریٖخن چھُ مُختٔلِف لیوٚکھمُت۔ دَپان أمۍ کوٚر نِکاح اَتہِ کِس پادشاہس سۭتۍ، عسقلانس سۭتۍ۔ واریاہ ناو چھِ، کینٛہہ وَنان اَمہِ شوقہٕ کوٚرُن، أمِس تہِ اوس ناو حسین۔ اے محبت وٕچھِو عزادارو، محبت وٕچھِو دوستدارو، امام حسینُن محبت۔ دپان یہِ پھیرنووُن قبیلہٕ ہٮ۪تھ، قبیلہٕ ہٮ۪تھ پھیرنووُن یہِ مُسلمان۔ یہِ اوس بیٚیہِ فرقُک۔ مگر دپان ییٚلہِ أمۍ اخلاق وٕچھ شیٖریٖن ہِنٛدۍ، یِم اخلاق کتہِ ہیٚچھمٕتۍ أمۍ؟ حضرت زینب سٕنٛدِس گرس منٛز، امام حسینس گرس منٛز ہیٚچھمٕتۍ یِم اخلاق۔ دپان عزادارو، یہِ چھےٚ 24 ؤرین پیاران۔ دپان أمۍ سُنٛد خاندار، بہٕ ونہٕ ہا تِمن عزادارن، یِم دُنیاہس منٛز امام حسینٕنۍ ودن وٲلۍ چھِ، یِم جناب زینبٕنۍ ودن وٲلۍ چھِ، بہٕ ونہٕ ہا تِمن، تِم کٔرتن مےٚ سوال، تِم ؤنۍتن مےٚ، یہِ شیٖریٖن کِتھ پٲٹھۍ ٲس پرٛاران، بہٕ ونکھ، پرٛژھِوس۔ دپان بہٕ اوسُس أمِس پرٛٮ۪تھ دۄہ اکھ اکھ تحفہٕ دِوان، یہِ ٲس خوٗبصوٗرت، یہِ شیٖریٖن۔ بہٕ اوسُس أمِس پرٛٮ۪تھ دۄہ اکھ اکھ تحفہٕ دِوان، رٹھ، یِم ٲسۍ یہِ خرچاوان پانس، مگر یہِ ٲس نہٕ خرچاوان، یہِ ٲس تھاوان یِتھے پٲٹھۍ۔ امہِ کھۄتہٕ کیٛاہ مُصیٖبت ونو بہٕ تۄہہِ؟ دپان مےٚ کوٚرمس اکہِ دۄہ سوال، دوٚپمس، ہے شیٖریٖن، بہٕ ژےٚ شوقہٕ سان چھُسے تحفہٕ دِوان، یِم کیٛازِ چھکھ نہٕ خرچاوان؟ أمۍ ؤنِم کتھ، مےٚ تہِ ووٚد۔ کیٛاہ؟ دوٚپنم، مےٚ چھُنا آغس یُن امام حسینس۔ تُہۍ ما منٛدچھان ودنس؟ تُہۍ ما سا منٛدچھان ودنس؟ تُہۍ ما سا منٛدچھان سیٖنہٕ واینس؟ یِم سیٖنہٕ دۄدرن نہٕ پگاہ۔ اے، دوٚپنس، مےٚ چھُنا آگس یُن۔ تٔمۍ ووٚن نا، مےٚ آسی بیمارِ کربلا سۭتۍ۔ اے، بہٕ دِمہٕ نا پننہِ طرفہٕ تِمن تحفہٕ کِہیٖنۍ۔ تٔمِس آسہِ نا جنابِ زینب سۭتۍ۔ تٔمۍ ووٚن نا مےٚ، بیٚیہِ آسہِ نہٕ مےٚ خۄدایَن اولاد توٚتام عطا کٔرمٕتۍ۔ خبر تٔمِس کُس کُس آسہِ خۄدایَن اولاد کوٚرمُت عطا۔ سُہ کُس؟ سُہ چھُ علی اصغر، چھُنا؟ خۄدایا، یِمن ماجن کۄچھ چھے خٲلی، شیٚپی چھے خٲلی، مزُن علی اصغر۔ تۄہہِ چھوا تِم ماجہِ وٕچھمَژ ارسر کران؟ خۄدایا، ییٚتہِ ؤریَس منٛز تِمن ماجن کر اولادِ صالح عطا۔ اے، یوٚت گژھان تتہِ یِوان ماجہِ، ہے ذٲکِر صٲبا، اَسہِ نا اولادٕے، أسۍ ہا اولاد دادِ بے قرار۔ اے، اَسہِ ہا گوٚژھ اولاد یُس حضرت عباس سٕنٛدِ علم تُلہِ ہے، یُس حضرت عباس سٕنٛدِس دٲیرس گژھِ ہے۔ خۄدایا، یِمن ماجن ہا یِم تمنا چھِ، ییٚتہِ ؤریَس منٛز کرُکھ تِم مُشکِل آسان۔ دپان یہِ خاندار، أمۍ سُنٛد، تۄہہِ چھا خبر یہِ شیٖریٖن کِتھ پٲٹھۍ ٲس پرٛاران؟ دپان یہِ ٲس پرٛٮ۪تھ شب شب نٮ۪ماز پران۔ ییٚلہِ شب نٮ۪ماز پرِ، اگر تُہۍ ییٚتھۍ چھِو، بہٕ وٕچھٕ کوتاہ بڑِ بڑِ ؤنِو۔ ییٚلہِ شب نٮ۪ماز پرِ، پتہٕ ٲس نٮ۪ماز صبح پران۔ ییٚلہِ نٮ۪ماز صبح پرِ، أسۍ کیٛاہ کران پتہٕ؟ سلام امام، سلام چھِوا سٲری کران؟ چھِنہ أسۍ؟ دپان یہِ ٲس گرِ نیران نٮ۪بر، پننِس آنگنس منٛز طلوع آفتاب کہِ وقتہٕ۔ یہِ ٲس تتھ وتہِ پٮ۪ٹھ نیران، یپٲرۍ مدیٖنہٕ کُن وتھ گژھِ۔ بہٕ وٕچھٕ کوتاہ بڑِ ؤنِو آز۔ بہٕ وٕچھٕ کٔمِس کیُتھ حاجتھا چھُ ریٖشم جناب عباس سٕنٛدۍ۔ بہٕ ونہٕ یہِ کیٛاہ ٲس ودان، تُہۍ ؤنۍزِ۔ بہٕ ونہٕ یہِ ٲس یہِ مدیٖنہٕ کُن پھیران، امامس ٲس آلو کران۔ ودان ٲس، بہٕ چھسے نا وطنٕے وٕچھان آگہٕ میون۔ یِہوٚے گوٚو وطن، یِہوٚے گٔے ماتم دٲری، یِہوٚے گوٚو سیٖنہٕ وایُن، یِہوٚے گوٚو أچھ قطرِ دیُن۔ آگہٕ میانیو، مےٚ چھُ نا لول آمُت آگہٕ میانیو۔ ییٚتہِ ما زوار کانٛہہ زوار، سُے روزِ پننہِ جایہِ استاد۔ یہِ أمۍ سُنٛد خاندار بنان، دپان، بوٗزِو یہِ کِتھ پٲٹھۍ ٲس 24 ؤرین پیاران۔ دپان، اکہِ لٹہِ پیٲرزِ، ادٕ ٲس راتھ دۄہ ودان، ادٕ ٲس راتھ دۄہ ودان۔ چھا کانٛہہ یُس ودِ؟ خۄدایہِ شاہ حسینُن بُتھ مےٚ ہاوو، خۄدایہِ شاہ حسینُن بُتھ مےٚ۔ دپان ادٕ ٲس راتھ دۄہ ودان۔ ییٚمِس ییٚمِس شوق امام حسینٕنۍ زیارت کرِ، پننہِ جایہِ تھٲیہِ تعظیٖم۔ اگر توفیٖق آسٮ۪س، خۄدایہِ شاہ حسینُن بُتھ مےٚ ہاوو، خۄدایہِ شاہ۔ سیٖنہٕ وٲیِتھ۔ ودان یوٚتام 24 ؤری گٔے، ودان ٲس بادشاہ نا دِمے آگہٕ میان۔ ادٕ ٲس راتھ دۄہ۔ سٲری ؤنِو۔ خدایا، مےٚ گوٚو واریاہ کال آغس وٕچھنس۔ خدایا، مےٚ گوٚو واریاہ کال امام حسینس وٕچھنس۔ خدایا، بیٚیہِ وٕچھہن سُہ شہزادٕ، گٔیَس آزادٕ یس سٕنٛدِ ناوٕ۔ بیٚیہِ کُس وٕچھان؟ امام زین ال۔ مےٚ رسا ونان، دپان، یہِ دُنیا کٲنٛسہِ نے سور چھُنے، شہن واو پاوانو، کیٛاہ کیٛاہ چھُ ہاوانو ہو۔ دپان، ییٚمہِ ساتہٕ یہِ شیٖریٖن امامس ژھانڈان ٲس، تمہِ وِزِ کیٛاہ حال اوس بیمارِ کربلا سُنٛد؟ تمہِ وِزِ اوس روزِ عاشورہ۔ روزِ عاشورہ، بیمارِ کربلا اوس جایہِ نمازس پٮ۪ٹھ۔ شُمُر آو، أمۍ لوٚم جایہِ نمازس۔ اگر تُہۍ ییٚتہِ چھُو عزادارُن، أمۍ لوٚم جایہِ نمازس، یوٗتاہ زور لوٚمُن جایہِ بیمارِ کربلا بُتھِ کِنۍ زٔمیٖنہِ کربلا۔ شُمرن روٚٹ بیمارِ کربلاہس گریبان، چھُس تپنجن پٮ۪ٹھ تپنج لایان۔ چھُس تپنجن پٮ۪ٹھ تپنج لایان۔ جناب زینب چھےٚ وٕچھان، أمِس پۄپھِ چھُ آسان یہِ بابتھٕر سٮ۪ٹھاہ ٹوٹھ۔ پننِس نیٚچوِس سٕنٛدِ کھۄتہٕ أمِس بابتھٕرس تہِ چھُ سٮ۪ٹھاہ لگاو آسان پۄپھِ سۭتۍ۔ جناب زینب آیہِ سٲری تواریٖخ لیکھان، دپان، أمۍ ترٛوو بیمارِ کربلاہس پان پٮ۪ٹھ۔ دوٚپنس، شُمرا، أمِس متا لاے تہٕ۔ شُمرو، یہِ چھُنا مرگن ڈوٚکرومُت شُمرو۔ کۭتیٛاہ بیمار دار چھِو یَتھ مجلِس منٛز؟ شُمرو دِتس مار، متو دِتس چھا ودن وولا بیمارِ کربلا سُنٛد؟ اے ڈوٚکیومُت آ امام زین العابدین، اے اسیٖر آ گوٚمُت امام زین العابدین، یُس یُس بیمار دار چھُ یتھ مجلس منٛز، شُمرو متو دِتس۔ أمِس ہو چھُ بیمارِ ہُنٛد تاوو، أمِس ہو چھُ بیمارِ ہُنٛد۔ آے خدایا، خدایا، پرٛٮ۪تھ بیمارس بخش شفا، مدِ نظر بیمارن بخش شفا۔ شاید روزِ اکھ بیمار دار استاد۔ اگر بیمار دار چھُو کانٛہہ مجلس منٛز، اگر توفیق آسٮ۪س تیٚلہِ روزِ استاد۔ مگر ودا ودا وۄنۍ جناب زینبن ترٛوو پان پٮ۪ٹھ۔ شُمرو، یہِ چھُنا بیمار شُمرو۔ متو دِتس۔ سیٖنہٕ وایو سٲری بیمارِ ہُنٛد تاوو، أمِس ہو چھُ بیمار۔ ؤنِو بیمارِ کربلاہس، ؤنِو أمِس اسیٖرس، ؤنِو أمِس اسیٖرس عزادارو۔ آ بیمارِ کربلا سٕنٛدِ اسیٖر متو دِتس۔ ودان ودان تہٕ لیلہٕ کران۔ جناب زینب زانہِ بیمارِ کربلا سٕنٛز قدر۔ أمِس ہو چھُ بیمار۔ شُمرا، یہِ چھُ بیمار۔ شُمرایا چھُے أسیٖر، شُمرایا چھُے مرگن ڈوٚکرومُت۔ خدا کٔرِن تُہنٛدٮ۪ن دادٮ۪ن دوا، خدا کٔرِن مرضن شفا۔ بیمار کربلا سٕنٛدۍ بیمار پاک۔ متو دِتس۔ أمِس ہو چھِ بیمار۔ سیٖنہٕ وٲیِو، سیٖنہٕ وٲیِو، سیٖنہٕ وٲیِو۔ شُمرایا چھُے بیمار۔ آے شُمرو، ژےٚ ہو باب مورتھس یتیٖم ناو درٛاوو، أمِس ہو أزۍ یتیٖم۔ ترٛیش۔ یِتھے پتھر پیٚیِو نا زوندو۔ شُمرو ژےٚ بابہٕ مورتھس، أمِس ہو أزۍ یتیٖم، أمِس ہو أزۍ یتیٖم۔ بس أتی ترٛاوان مرثی، اما اگہ عزادارو، یہِ روزٮ۪م مےٚ ادوٗرے مرثی۔ اما ییٚلہِ کربلا پٮ۪ٹھ کوفہٕ درٛاو امام حسینن قٲفلہٕ، کٔمہِ عاشورہ؟ کوفہٕ پٮ۪ٹھ درٛاو شام۔ شام ییٚلہِ امام دپان، اکھ اتھ رزِ آو اکھ لۄکُٹ گنڈنہٕ، بیٛاکھ آو بوٚڑ گنڈنہٕ۔ تُہۍ ؤزِ سیٖنہٕ، مےٚ مۄکلایہِ۔ جنابِ زینبس سۭتۍ آیہِ گنڈنہٕ جنابِ سکینہ۔ سرائے شہدا آیہِ نیزن سوار کرنہٕ۔ پرٛٮ۪تھ نیزٕ دارس چھُ اکھ اکھ سر حوالہٕ۔ الا چھُ اکھ بدکار، أمِس چھِ زٕ سر حوالہٕ۔ یِم کم حظ؟ یِم چھِ جنابِ زینبٕنۍ زٕ گبر۔ مگر عزادارو، یُس خوٗنۍ بدکار چھُ، أمِس چھُ سرِ مظلوٗمِ کربلا حوالہٕ، سرِ امام حسین۔ تۄہہِ چھُ سیٖنہٕ وایُن، بیٚیہِ چھُنہٕ تۄہہِ کِہیٖنۍ کَرُن۔ اگر وَدُن یی، ؤتھۍ زِ۔ ییٚلہِ شام وٲتۍ، شام، ییٚلہِ شام وٲتۍ، دَپان یزیٖدن بدکارن اوس یِمن گۄڈَے حُکُم دیُتمُت، یہِ نہٕ عسقلان مٔنٛزۍ نیٖرِو۔ خوٗنۍ بدکارن تہِ ووٚن، یہِ نہٕ عسقلان مٔنٛزۍ نیٖرِو، سادن تہِ ووٚن۔ کیٛازِ؟ دوٚپنکھ، عسقلانس منٛز چھِ شیعانِ علی بسان۔ ییٚلہِ تِم وٕچھن علی اکبرُن سر نیزس سوار، شور وۄتھِ۔ تُہۍ چھِو شاید منٛدچھان ودنس۔ ییٚلہِ تِم وٕچھن علی اصغرُن سر نیزس سوار، شور وۄتھِ۔ ییٚلہِ تِم وٕچھن حضرت عباس سُنٛد سر نیزس سوار، شور۔ ییٚلہِ تِم وٕچھن امام حسینُن سر نیزس سوار، شور وۄتھِ۔ یِمو نیزدارو ووٚنُس، تیٚلہِ کیٛاہ چھُ اَسہِ کرُن؟ دوٚپنکھ، یِم نِیوُکھ ڈٲلِتھ وَتہِ، یپٲرۍ نہٕ اَسہِ وٕچھِ، یِم واتنٲیُکھ دربارِ یزیٖد، یہِ دربارِ یزیٖد۔ دپان، عسقلان مٔنٛزۍ نیٖزیوکھ نہٕ کینٛہہ، یہِ شیٖریٖن ٲس عسقلانٕچ روزن واجِنۍ۔ دپان، یُتھُے یِمو قصد کوٚر، أسۍ نِمون بیٚیہِ وَتہِ امام حسین۔ یتھ نیزس امام حسینُن سر چھُ آمُت اویزان کرنہٕ، تٲریٖخن لیوٚکھ، دپان، یہِ ووت زمیٖنہِ شامس منٛز۔ شاید چھُنہٕ مےٚ تگان وننُے، عزادارو۔ دپان، نہ چھُ برونٛہہ پکان، نہ چھُ پتھ پکان۔ یِمو کرے سٮ۪ٹھاہ زور، امام حسین پکہِ نا، یہِ پوٚک نہٕ۔ مےٚ چھُ اکُے سوال تۄہہِ سۭتۍ، امام کیازِ نہٕ پکان؟ أمۍ چھا وعدٕ کوٚرمُت؟ گوٚو مےٚ ووٚن تۄہہِ ٲدۍ، اگر تۄہہِ امامس تگیو وعدٕ ہیوٚن، اگر امام سُنٛد سر نیزس پٮ۪ٹھ تہِ آسہِ، امام سُنٛد سر خوٗن سٕنٛدِس تنوٗرس منٛز تہِ آسہِ، امام ہا چھُ وعدٕ پوٗرٕ کران۔ ودنٕچ چھم کمی باسان، نوٚم جوان گژھن ودٕنۍ، نوٚم عزادار گژھن سٲری ودٕنۍ، عزادارو۔ امام حسین چھُنہٕ برونٛہہ پکٲنی۔ دپ یِم زِندٕ چھِ، تِم چھِنہٕ ہٮ۪کان پکنٲیِتھ سر کِہیٖنۍ۔ یِم شہیٖد چھِ، تِمو ہیوٚک قٲفلہٕ رُکٲیِتھ۔ یہِ چھِ امامتٕچ عظمت۔ اگر تُہۍ ییٚتہِ چھِو امام حسینو مانن والیو، امام حسینن رُکو قٲفلہٕ۔ دوٚپنکھ، بہٕ چھُس نہٕ تۄہہِ 10 کینٛہہ، تُہۍ چھِو وُنہِ تہِ مےٚ 10۔ بہٕ چھُس وقتُک امام، بہٕ چھُس حجت خدا، بہٕ چھُس اولاد فاطمہ زہرا۔ امہِ منٛز مما جوٲنی یِم ودان چھِ، دپان، ییٚلہِ قٲفلہٕ رُکووُکھ، سعد گوٚو پریشان، بہٕ کیٛاہ کرٕ؟ یہِ چھِ دپان، مےٚ چھُ انعام رٹُن یزیدس نِش، یہِ چھم مرضی، یہِ چھُس بہٕ أتی تراوان۔ دپان، أمۍ ووٚن یِمن لشکر، یِمو سعدس ووٚن، قٲفلہٕ چھُے نہٕ برونٛہہ پکٲنی۔ یہِ اوس سعد فند باز سٮ۪ٹھاہ۔ أمۍ ووٚنُکھ، تُہۍ رٔٹِوُن بیمارِ کربلا۔ ییٚلہِ بیمارِ کربلا روٚٹُکھ، دوٚپہس، اسہِ وَن بابہٕ کیٛازِ چھُے نہٕ پکان؟ اسہِ وَن بابہٕ کیٛازِ چھُے نہٕ پکان؟ یہِ بیمارِ کربلان کٔر یہِ کتھ، یہِ ونہٕ بہٕ مصرٕ کُنُے زوٚن۔ اگر تۄہہِ ودُن یی ؤدۍ زِ، یہِ چھو مگر ودُن لایق مصرٕ۔ دوٚپنکھ، یہِ چھُ میون بابہٕ صادق القول۔ یہِ چھُ پٔزۍ یارن ہُنٛد امام۔ ؤدِو، ؤدِو سا، ووٚنمو سا زُو وَتھ ودنس۔ أسۍ ہے ودنہٕ خٲطرے چھِ آمٕتۍ۔ یہِ چھُ میون بابہٕ صادق القول۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ آوو مارن تہِ۔ بیمارِ کربلا ووٚتھُکھ، دوٚپنکھ، تُہۍ کیٛازِ چھِو نہٕ پکان؟ تُہۍ کیٛازِ چھِو نہٕ پکان؟ یِمو دوٚپُس، أسۍ درٛایے ڈٲلِتھ وَتہِ۔ دوٚپنکھ، اَدٕ تَتہِ کیٛاہ گوٚو؟ دوٚپہس، درٛایاو برونٛہہ۔ مےٚ چھُ باسان، کَتھ ہے مصرٕ وَدنَے کٲنٛسہِ۔ کیٛازِ أمۍ مصرَن چھُم جِگر ژوٚٹمُت، ریٚچھم امام حسینٕنۍ۔ درٛایاو برونٛہہ کھوٗلۍ مکار۔ اگر ودن وول چھُو کانٛہہ، سیٖنہٕ وٲیِتھ ؤنۍ زِ، پتھ درٛاوو سر امام حسینُن پاک۔ امام حسین مسافر۔ اکھ حاجت مند روزِ استاد، ودوُن حاجت مندا۔ درٛایاو برونٛٹھ کھوٗلۍ مکان۔ پتھ درٛاوو سر امام حسینُن پاک۔ سیٖنہٕ وٲیِو، سیٖنہٕ وٲیِو۔ بیٚیہِ ما ودن وولا کانٛہہ؟ بیٚیہِ ما حاجت مندا یتھ مجلسہِ منٛز کانٛہہ؟ بیٚیہِ ما جوانا تۄہہِ منٛز کانٛہہ؟ اگر حاجت آسٮ۪س تیٚلہِ روزِ استاد۔ اگر مُہِما آسٮ۪س، درٛایاو برونٛہہ مکار، کھوٗلۍ مکار۔ سیٖنہٕ وٲیِو زِ سٲری، پتھ درٛاوو سر امام حسینُن پاک۔ کٔرِو ماتم، کٔرِو ماتم۔ ودوس امام حسینٕنۍ مظلوم۔ درٛایاو برونٛٹھ کھوٗلۍ۔ مقام سر امام حسینُن پتھ درٛاو۔ تُہۍ روٗزِو استاد، بس مےٚ سا زوارا پتھر، بلاے لگے۔ تُہۍ روٗزِو استاد۔ دپان یُتھُے امام حسینُن سر درٛاو پتھ، یِمو ووٚن بیمارِ کربلاہس، اسہِ کیٛاہ چھُ کرُن ییٚمہِ سۭتۍ سرِ امام حسین پکہِ؟ بیمارِ کربلا ووٚنُکھ، سر ترٛٲیِو یَلہٕ، یہِ پکہِ پانے۔ ودرٕچ آواز دیٖزِ، ودرٕچ آواز۔ دِل گژھِ ودُن، دِل۔ دوٚپنکھ، سر ترٛٲیِو یَلہٕ، یہِ پکہِ پانے۔ کھوٗلۍ بدکار بامبریو۔ دوٚپُن، اگر بہٕ سر ترٛاو یَلہٕ، زٔمیٖنہِ شامس ما گژھِ زلزل؟ بیمارِ کربلا ووٚتھُس، دوٚپنس، اے کھوٗلی، یا چھُ حجتِ خدا، یا چھُ اولادِ زہرا۔ آیہِ لٔجوٕ جوٲنی اتھ بڑِ بڑِ ودنس۔ خدا پوشنٲونو یہِ ودُن۔ یِتھے پٲٹھۍ ٲسۍ زِ ماتم کران، یِتھے پٲٹھۍ ٲسۍ زِ ودان۔ دوٚپنس، سر ترٛاو یَلہٕ، یہِ چھُ قیامتُک جملہٕ۔ درٛچھم جنابِ زینبٕنۍ، بہٕ چھُس نہٕ ہٮ۪کان تۄہہِ ؤنِتھ۔ دپان کھوٗلۍ ترٛوو سر یَلہٕ، ونان کورِ مالیو۔ دپان امام حسینُن سر درٛاو برہوا۔ اگر تُہۍ ییٚتہِ چھِو عزادارو، امام حسینٕنۍ سرن کوٚر معجزٕ، امام حسینُن سر درٛاو برہوا۔ اگر ییٚتہِ زوار آسن، تِمن چھُ پَے، اتہِ چھُ شامس منٛز تھزرا عسقلانس منٛز، یپٲرۍ أمِس شیٖرِنۍ ہُنٛد گرٕ چھُ۔ امام حسین درٛاو امے تھزرٕ کِنۍ۔ یہِ کوٚت درٛاو، یہِ چھُ مےٚ تۄہہِ ونُن۔ یہِ کوٚت سا درٛاو؟ شیٖرِنہِ گرٕ۔ دپان ییٚلہِ اتھ تھزرس پٮ۪ٹھ ووت، امامن زوٚن، بہٕ چھُس کُنُے زوٚن۔ مےٚ چھُ ووٚنمُت تٔمِس، بہٕ اَنے سٲری۔ یُس ییٚتہِ سُہ دی ودرٕچ آواز۔ امامن کوٚر آلو، گۄڈٕنیُک آلو دیُتُن۔ کیٛاہ آلو دیُتُن؟ عباس بایو۔ اے، متھان چھُوا یِم سیٖنہٕ واینس؟ آلو دیُتُن علی اکبر پوترو۔ آلو دیُتُن قاسم پوترو۔ عزادارو، امام، مےٚ چھُنہٕ پَے تُہۍ کِتھ پٲٹھۍ کٔرِو ماتم۔ مےٚ چھَنہٕ خبر کِتھ پٲٹھۍ کٔرِو ماتم، کِتھ پٲٹھۍ ؤنِو جنابِ زینبس۔ امامن کوٚر آلو، اے عباس، وَلہٕ مےٚ پتہٕ پتہٕ۔ اے اکبر، وَلہٕ مےٚ پتہٕ پتہٕ۔ اے قاسم، وَلہٕ مےٚ پتہٕ پتہٕ۔ عون محمد، وَلہٕ مےٚ پتہٕ پتہٕ۔ مسلم، وَلہٕ مےٚ پتہٕ پتہٕ۔ اوسجا، وَلہٕ مےٚ پتہٕ پتہٕ۔ اے زینب، وَلہٕ مےٚ پتہٕ پتہٕ۔ حسن حسین، حسن حسین۔ منٛدچھن ورٲے، منٛدچھن ورٲے۔ حسن حسین، حسن حسین، حسن حسین۔ ییٚلہِ سٲری آیہِ پتہٕ پتہٕ، امام کوٚت پکان؟ امام کوٚت حظ پکان؟ دپان، یہِ چھُ رٲژ ہُنٛد وقت، اَڑ راتھ چھےٚ گٔمٕژ، رٲژ ہٕنٛدۍ چھِ زٕ پہر گٔمٕتۍ۔ یہِ شیٖرِنۍ چھےٚ گرِ شۄنٛگِتھ۔ یہِ چھےٚ شۄنٛگِتھ، أمِس کُس گرٕ یِوان؟ وعدٕ گوٚوا برابر؟ وعدٕ گوٚوا برابر؟ شیٖرِنۍ گرِ شۄنٛگِتھ، یِمے چھِ دۄہ، یِمے چھِ ایام عزادارو۔ دپان، یہِ چھےٚ خواب وٕچھان۔ أمۍ وٕچھ خوابس منٛز اکھ لشکر آمٕژ۔ أمۍ وٕچھ خوابس، مےٚ بنہِ نا خاکھا؟ أمۍ وٕچھ خوابس منٛز اکھ لشکر آمٕژ۔ أمۍ وٕچھ اتھ لشکر منٛز کینٛہہ بیبہٕ، یِمن وٕچھُن سوٗر مٔلِتھ۔ تُہۍ مٔتھِو نا خاک بس کانو۔ دپان، کینٛہن بیبن وٕچھُن ریسمان کٔرِتھ۔ اکھ وٕچھُن لۄکُٹ تہٕ بوٚڑ گٔنڈِتھ، بیٚیہِ وٕچھِن کینٛہہ اوٗنٹ پالانن سۭتۍ گٔنڈِتھ، سر وٕچھِن نیزن سوار۔ یہِ ژاے خوابہٕ مٔنٛزی اتھ قٲفلس منٛز۔ ییٚلہِ ژاے، یہِ چھےٚ أکِس أکِس بیٖبہِ پرٛژھان، تۄہہِ کیٛاہ کوٚرمُت؟ یِم چھَس نہٕ وَنان کِہیٖنۍ۔ دَپان، یہِ گٔے أکِس بیٖبہِ، دوٚپنَس، تُہۍ کَم چھِو؟ أمۍ ووٚنُس نہٕ کِہیٖنۍ، مگر یہِ ٲس جنابِ زینب۔ دوٚپنَس، تُہۍ کَم چھِو؟ یہِ ٲس جنابِ زینب، أمۍ ووٚنُس نہٕ کِہیٖنۍ۔ دوٚپنَس، درٛی چھے جد سٕنٛز، تُہۍ کَم چھِو؟ یُتھُے أمۍ جد سُنٛد ناو ہیوٚتُس، جنابِ زینبس ژٔج وۄدرٕچ آواز نیٖرِتھ۔ دوٚپُن، ییٚتہِ چھا کانٛہہ یُس سٲنِس جدس یاد چھُ کران؟ اے ظُلمہٕ چھَنا لار۔ دپان، دوٚپنس، بہٕ چھَس ہٲشمی خاندانٕچ۔ دپان، شیٖریٖن ؤژھٕس تتہِ کٲنٛس چھکھ۔ جنابِ زینب ؤژھٕس، ژٕ کُس زانان؟ أمِس ژوٚل نیٖرِتھ، بہٕ زانن حسین۔ ییٚمِس یِتھ پٲٹھۍ تَگہِ، ییٚمِس یِتھ پٲٹھۍ تَگہِ، سُہ تِتھ پٲٹھۍ وَنہِ، بہٕ زانن حسین۔ دَپان عزادارو، ییٚلہِ جنابِ زینبن شامس منٛز حسین سُنٛد ناو بوٗز، دوٚپنس، حسین بن لجیو۔ دوٚپنس، ییٚلہِ زینبن لوٚگ ودُن، دوٚپنس، ژٕ کیازِ چھکھ ودان؟ دوٚپنس، بیٚیہِ زانان کانٛہہ؟ دوٚپنس، آ، تٔمِس چھُ خۄداین بیٚنہِ کٔرمٕژ عطا۔ دوٚپنس، تسُنٛد ناو؟ دوٚپنس، تسُنٛد ناو چھُ زینب۔ دوٚپنس، تنہٕ ما وٕچھتن زانٛہہ؟ دوٚپنس، نہ۔ دوٚپنس، وٕچھنس چھُے شوق؟ دوٚپنس، آ، مےٚ چھُنا آگن کوٚرمُت وعدٕ، بہٕ یِمے گرٕ، مےٚ آسی سۄ تہِ سۭتۍ۔ دوٚپنس، بہٕ چھسے سۄے غریٖب زینب۔ صبر، صبر، صبر۔ دوٚپنس، ژٕ چھکھ زینب؟ دوٚپنس، ژٕ چھکھ زینب؟ دوٚپنس، ژٕ چھکھ زینب؟ دوٚپنس، آ۔ دوٚپنس، مےٚ کتہِ آگہٕ ییٚمۍ مےٚ وعدٕ کوٚرمُت؟ دوٚپنس، مےٚ کتہِ آگہٕ ییٚمۍ مےٚ وعدٕ کوٚرمُت بہٕ یِمے گرٕ؟ دوٚپنس، آگہٕ چھُے وٕچھُن۔ عزادارو، مےٚ چھَنہٕ پَے تُہۍ کِتھ پٲٹھۍ ؤنِو۔ دَپان جنابِ زینبن ووٚنُس، آگہٕ چھُے وٕچھُن؟ دوٚپنس، آ۔ دوٚپنس، دِ تھٔدِس نیزس نظر۔ یُس تھٔدِس نیزس سر چھی سوار، یِہوٚے چھُ چون آگہٕ حسین۔ دپان، دوٚپنس، مےٚ وَن، یہِ بیٖب کیٛازِ پوٚترو پوٚترو کران؟ دوٚپنس، اکھ بیٖب وٕچھِن، اتہِ وٕچھِن پوٚترو پوٚترو کران۔ دوٚپنس، یہِ چھےٚ علی اکبرٕنۍ دٮ۪د۔ یہِ اوسُے امامس بیٛاکھ اولاد۔ سۄ کیٛاہ وٕچھِن کران؟ ودان اوس اکبر موج لٔج۔ ودان پوٚترو بابا خان مالہِ ودے تہٕ موج لٔج۔ ودان ژےٚ چھے نا، آ ژےٚ چھے نا بیٚنہِ پرٛاران پوٚترو۔ سیٖنہٕ وٲیِتھ تہٕ ودا ودا موج لٔجیو۔ دپان میون مہراز کتٮ۪تھ پیوٚو تہٕ موج۔ یِمن نرٮ۪ن رچھو علی اکبر، یِمن نرٮ۪ن رچھو علی اکبر۔ تَل سا گۄڈٕنیُک دٲرِو بیٚیہِ پتھر، یِم گۄڈٕنِکِس دٲرِس منٛز چھِ۔ دپان یہِ گٔے، دپان مےٚ چھُ اکھ مِصرٕ پرُن بس۔ دپان یہِ گٔے خوابہٕ منٛز ہُشار۔ ییٚلہِ یہِ خوابہٕ منٛز گٔے ہُشار، یہِ گٔے بے قرار۔ دوٚپُن، پانا، یہِ کیٛاہ ٲسٕس وٕچھان؟ یہِ کیٛاہ ٲسٕس وٕچھان؟ یہِ ژایہِ گرٕ، یہِ ژایہِ گرٕ۔ أمۍ کوٚر پنُن خاندار ہُشار۔ أمۍ کوٚر خاندار ہُشار۔ أمۍ وُچھ شیٖریٖن ودان۔ دوٚپنس، "شیٖریٖن ودان کیٛازِ چھکھ؟ ژےٚ کیٛازِ چھے لار پیمٕژ؟ ژےٚ کیٛازِ چھے اوٚش وسان؟ ژٕ کیٛازِ چھکھ ماتم کران؟" دوٚپنس، "کیٛاہ ونَے گرو؟ پٔژھۍ ہسا آمٕتۍ چھِ میانہِ گرو۔" سٲری چھِوا ودان؟ نبا گرو، سُہ کورِ مول آمُت چھُ میانہِ گرو۔ آ، ژٕ چھُکھ دپان ژٕ کیازِ ودان چھکھ گرو؟ سُہ چھُے نا مرگن مُسافِر کوٚرمُت تہٕ میانہِ گرو۔ سٲری چھِوا ودان؟ سٲری چھِوٕ ودان؟ آ گرو، تٔمِس ہا کوٗر پھیٖرِتھ آیہِ تہٕ میانہِ گرو۔ یہِ خاندار ووٚتھُس، دوٚپنس، تٔمے ووٚنُے بہٕ اَنے عیال سۭتۍ، تٔمے ووٚنُے بہٕ اَنے سٲری سۭتۍ۔ دوٚپنس، تٔمۍ چھِ سٲری أنۍمٕتۍ، تٔمۍ نہ چھِنہٕ تِمے یٲتۍ تیٚلہِ۔ دوٚپنس، سُہ چھُ مہراز ہٮ۪تھ آمُت میانہِ گرو۔ اے گرٕ بار لٔگۍ وۄتھ وَدنَس۔ اے زُو لٔگۍ۔ تُہۍ تھٲیزِ سیٖنَن پٮ۪ٹھ اَتھٕ، تۄہہِ چھُ دوٚگ تُلُن۔ مگر دوٚگ تُلزِ یِتھ پٲٹھۍ جناب زینبن آسہِ تُلمُت۔ ماتم کٔرزِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ أمۍ شیٖریٖن آسہِ کوٚرمُت۔ دوٚپنس، دوٚپنس، کِتھ پٲٹھۍ چھُ آمُت؟ ہٮ۪تھ مہراز، ہٮ۪تھ مہراز۔ بڑِ سامان آوو، بڑِ بڑِ پٔرزِ، یزمن بڑِ سامان۔ ہٮ۪تھ مہراز یزمن بڑِ سامان آوو۔ ہٮ۪تھ مہراز یزمن بڑِ سامان آوو۔ ہٮ۪تھ مہراز یزمن بڑِ سامان آوو۔ ہٮ۪تھ مہراز۔ سٲری ؤنِو، سٲری ؤنِو۔